ژٕ چھُہم دِوان رۄپیہِ 10، تِمن کیٛاہ یی؟ تِمن یی چپاتھ تہِ یی نہٕ آز نیٚبرٕ کَنہِ۔ بہٕ کیٛاہ ATM machine چھُسا، ATM card بوٚر تہٕ کوٚڑ اورٕ رۄپیہِ لَچھا؟ محبت کٔرِتھ ہاوَے۔ گوٚبُر کیٛاہ کران؟ اچھا ٹھیٖک، تہٕ گوٚبُر ژٕ یہِ یوٗرۍ کَتھِ رَژھا اَکھ ٲس کَرٕنۍ۔ وَلہٕ بیٚہہ تانۍ۔ مگر پنٛنِس پانَس عذاب، کینٛہہ چھُنہٕ پَرواے، وَلہٕ یہِ ڈُہنہٕ پَتہٕ تہِ، وَلہٕ۔ ٹھیٖک حظ چھُ اَبا۔ پانا۔ گوٚبری، بہٕ ہے وَنَے کَتھ۔ أزیُک دور نَے چھُنہٕ صحیح۔ آزے اگر کوٗر گَرِ نیرِ، لُکھ ہے چھِس کُنہِ نَتہٕ کُنہِ ہِتَس زاگان۔ اس لیے کوٗرِ، بہٕ ہسے وٕنکٮ۪س ژےٚ نصیحت کران، میون عزت ہے بچٲیزِ۔ آز ہے چھُنہٕ نیٚبرٕ تیُتھ حساب کِتاب، اس لیے کٔرزِ کٲم، أمِس بُزرگ مٲلۍ سُنٛد تہِ سوٗزِ، میٲنِس عزتس ہے کٔرزِ رٲچھ۔ ابا، کیٛاہ دٔلیٖل؟ خٲرٕے چھا؟ ژٕ کیٛازِ چھُکھ آز یِم کتھٕ کران؟ مےٚ ژےٚ آز تامتھ عزت تھووُے، آز امہِ پتہٕ تہِ تھاوٕ بہٕ چون عزت۔ ہے گوٚبری، یِہوٚے اُمید ہے چھَم ژےٚ پٮ۪ٹھ، عزت گٔژھکھ تھاوٕنۍ۔ مےٚ تہِ کیٛاہ چھُ ضوٚرَتھ؟ مےٚ ہے گوٚژھ عزت روزُن، مےٚ ہے گژھن شُرۍ گَرِ وارٕ کارٕ روزٕنۍ۔ باقٕے ہے چھےٚ میٛٲنۍ کٲم، زینُن ہے چھےٚ میٛٲنۍ کٲم۔ ژےٚ ہا آسی کُنہِ چیٖزٕچ ضوٚرَتھ، ژٕ ہے ٲسۍ زِ اَبَس وَنان، ژٕ نَے ٲسۍ زِ نہٕ ٹٮ۪نشَن ہٮ۪وان۔ اَبہٕ ہے چھِ وٕنہِ زِندَے۔ اَکھ تی گوٚبری، یہِ جٔجیٖرَے اَنہٕ ہا کَتہِ یوٗرۍ، بہٕ چَمہٕ ہا تَمٲکۍ دَما اَکھ۔ وَتھ لَگَس، یہِ جٔجیٖر اَن تہٕ یوٗرۍ۔ ٹھیٖک حظ چھُ اَبا، بہٕ اَنَے۔ واے میٛانہِ خۄداے، سارنٕے کورٮ۪ن کٔرزِ رٲچھ، تِہنٛدے پاس کٔرزِ میٛانہِ کورِ تہِ رٲچھ۔ واے میٛانہِ خۄدایا، سٮ۪ٹھاہ چھَم اُمید، یہِ کوٗر گژھِ ہم بجا گژھٕنۍ، بیٚیہِ گژھِ ہم پَنُن عیال وارٕ تہٕ کارٕ روزُن۔ أنۍ تھے گوٚبری جٔجیٖر؟ اَہَن، أنۍ مےٚ۔ اَکھ تی وَن تہٕ مےٚ، یہِ موج کَتہِ چھے؟ سۄ حظ چھےٚ أنٛدرٕ۔ کیٛاہ کران؟ ہاں؟ سُہ کیٛاہ کران أنٛدرٕ؟ سۄ چھےٚ کٲم کران۔ اچھا، ٹھیٖک۔ ابا، بوز میٛٲنۍ کَتھ۔ یوٗتاہ تَموکھ نہ چھُنہٕ آسان چیوٚن، یہِ چھُنہٕ صحتہٕ خٲطرٕ ٹھیٖک۔ ہے ہَنہِ گوٚبری، تہِ حظ چھَم پَے یہِ چھُنہٕ صحتہٕ خٲطرٕ ٹھیٖک، مگر بہٕ حظ چھُس پریشٲنیو وولمُت۔ بہٕ حظ چھُس دَپان کَرٕ کیٛاہ؟ یِہوٚے گَرٕچ پریشٲنی حظ چھَم۔ اَکھ تہِ کَر ژٕ کٲم، تَرِ ژٕ اَپور کُنَتھ، وَلَے بہٕ کَرٕ پانَے کینٛہہ۔ اچھا تُل ٹھیٖک چھُ، بہٕ اَژَے اَندَر، مےٚ چھےٚ کِچنَس صفٲیی کَرٕنۍ، بیٚیہِ چھُ مےٚ سیُن تہِ رَنُن۔ اَدٕ گوٚبری اَژِ اَندَر، کینٛہہ نہ چھُنہٕ پَرواے۔ خبر یَتھ کیٛاہ گوٚو، یَتھ چھِ آز یِوان فیس بُکَس اَصلٕے ڈرٛاما۔ خبر یَتھ کُس بام ووٚتھ۔ خبر یہِ کوٚت گوٚو یہِ سون عزیٖزٕ۔ لُکہٕ ہٕنٛدیو مۄہنِیو کوٚر کامہِ دۄہ دۄہ۔ مےٚ چھُنہٕ پَیی یہِ کوٚت گوٚو، بہٕ دِمَے برٛونٛہہ نظر یہِ کوٚت گوٚو۔ یہِ چھُنہٕ بیٚیہِ بیٚیہِ یارٕ یِوان۔ دِ نظر کَمہِ آیہِ چھُ بِہِتھ، نہ چھُ گَرِ سودا، نہ چھُ گَرِ سیُن، کانٛہہ ذات چھِنہٕ بِہِتھ کَمہِ آیہِ۔ ژٕ چھُکھ أتی بِہِتھ۔ اَز کَتہِ بیٚہمہٕ ہا؟ ژےٚ چھُے نا کانٛہہ کٲمہ کارا؟ بیٚہم نا آز بیٚہم۔ آزے جُمعہ چھُ، بیٚہم نا آز جُمعہ دۄہ تہِ گَرِ بیٚہنہٕ۔ ژےٚ چھِ پَے لُکہٕ ہٕنٛدۍ مۄہنی کوٚت گٔے؟ لُکہٕ ہٕنٛدۍ مۄہنیو کھاجہِ ترٛےٚ ترٛےٚ گاڑِ سیرِ۔ ژٕ چھُکھ وُنہِ ییٚتی بِہِتھ، ژٕ چھُکھ صرف تَمٲکِس سۭتۍ آسان۔ اَہنہِ مےٚ، بہٕ ہے مۄکلیومُت، بہٕ ہے أڑجہِ زٕ روٗدمُت موٚزوٗرۍ کٔرۍ کٔرۍ۔ وۄنۍ کیٛاہ کَرٕ اَمہِ اَپور؟ تیٚلہِ گژھٕ بہٕ موٚزوٗرِ۔ مےٚ وَن تیٚلہِ گژھٕ بہٕ موٚزوٗرِ۔ ہُپٲرۍ چھِ اَنہٲرِش کوٗر گَرِ، تٔمِس گژھِ ہے چیٖز دَہ آسٕنۍ۔ اچھا۔ یَپٲرۍ چھِنہٕ سودٕ تہِ کِہیٖنۍ، ییٚتہِ کیٛاہ کَرَکھ بِہِتھ؟ اچھا، مےٚ وَن تہٕ، مےٚ کُس چیٖز تھوٚوُ تۄہہِ بَرٕ؟ یُس چیٖز ییٚتہِ ضوٚرَتھ چھُ، سُہ چھُس نا بہٕ اَنان۔ ییٚتہِ کُس چیٖز چھُ وٕنکیٚس؟ نہ چھِ چاے، نہ چھِ تیٖل، نہ چھِ سیُن، کانٛہہ ذاتٕے چھِنہٕ، نہ چھِ گیس۔ پٔتمہِ برٛٮ۪سوارِ کوٗتاہ دیُتُے مےٚ؟ رۄپیَس 10,000 دِتمو نا؟ اوٚنوُ نا گَرٕ خٲطرٕ سورُے؟ 10,000 کیٛاہ یی آز؟ آز چھِ گژھان دُکانَس پٮ۪ٹھ، تَتھ چھِ دِوان لَچھَس رۄپیَس چھِ دِوان تَتہِ اَکھ چیٖز، تَتہِ کیٛاہ یی 10,000؟ اوترٕ دِتمو نا رۄپیَس 10,000۔ ییٖتسٕے کالَس کُس بام ووٚتھ تِمَن، تِم کوٚت گٔے ییٖتسٕے کالَس؟ پَتہٕ أنۍ مےٚ 15,000 تَموکھٕے، 5,000 ترٛٲیمَس پَنٕنۍ۔ سُہ مۄکلووُتھ چٮ۪تھ، ییٚتہِ کیٛاہ چھُے وۄنۍ؟ ژٕ اَکھ ہے چھَکھ اَنان تَموکھ۔ مےٚ چھُ کالیج گژھُن، مےٚ چھُ فیٖس بَرُن۔ تی وَن تہٕ أمِس اَڑٕ دٔدِس۔ یہِ چھِنہٕ مانٲنی اورُک، یہِ چھِ دَپان، بہٕ کَتہِ گژھٕ موٚزوٗرِ، آز چھِ جُمعہ۔ لُکہٕ ہٕنٛدیو مۄہنِوو کٔر، تِمو مۄکلو کٲم تہِ کٔرِتھ، لُکہٕ ہٕنٛدیو مۄہنِوو۔ ژےٚ پیٚیہِ تِمو کۭژاہ رۄپیہِ زینہِ، ژےٚ زینیو تہٕ 10 رۄپیہِ تہِ۔ اَبا، بہٕ تہِ کیٛاہ کَرٕ؟ مےٚ چھُنہ گژھُن کالیج، مےٚ چھُنہ پَرُن، بہٕ کیٛاہ کَرٕ؟ بہٕ کٔمِس منٛگہٕ پونٛسہٕ؟ ہے، مےٚ نہ حظ چھُنہٕ گَرٕ سیٚزر، مےٚ نہ حظ تَران فِکری، تۄہہِ نہ حظ چھُنہٕ میون احساس گژھان۔ ییٚمِس کورِ کیٛاہ کَرو؟ ژٕ وَن مےٚ، ییٚمِس کورِ کیٛاہ؟ وَن تہٕ مےٚ کیٛاہ چھُ أمِس کَرُن؟ پونٛسہٕ دِ ژٕ، کیٛاہ کَرٕہَس؟ مےٚ چھُ کالیج گژھان۔ اَہنہِ، ییٚمہِ ساتہٕ منٛگان چھےٚ پونٛسہٕ، بہٕ چھُسے نا ژےٚ پونٛسہٕ دِوان۔ کَر دِتھَس؟ اَہنہِ، ییٚمہِ ساتہٕ منٛگان چھےٚ، بہٕ چھُس پونٛسہٕ دِوان۔ اَہنہِ، ژٕ چھُہم دِوان رۄپیہِ 10، تِمن کیٛاہ یی؟ تِمن ہے چپاتھ تہِ یی نہٕ آز نیٚبرٕ کَنہِ۔ اَہنہِ، بہٕ کیٛاہ ATM machine چھُسا، ATM card بوٚر تہٕ کوٚڑ اورٕ رۄپیہِ لَچھا؟ یہِ نہ چھَنہٕ چٲنۍ، یہِ چھَنہٕ چٲنۍ پٲٹھۍ پَران 10 رۄپیہِ سکوٗلَس کینٛہہ۔ یہِ چھےٚ گژھان کالیج۔ ہے، بہٕ ہے پھسیوس کاوَن منٛز راتہٕ موٚنٛگُل۔ تۄہہِ ہے مۄکلایو مےٚ شان۔ مےٚ ہا چھےٚ تِم دِگہٕ لَجمٕژ موٚزوٗرۍ کٔرۍ کٔرۍ کَمرَس۔ بہٕ کیٛاہ کَرٕ؟ مےٚ چھُ کالجہِ فیٖس بَرُن، مےٚ چھِنہٕ تِم دِوان اَندَر تہِ اَژنہٕ کِہیٖنۍ نہٕ۔ ہے، تۄہہِ ہے کوٚروٕ بہٕ پریشان۔ یَپٲرۍ چھےٚ یہِ، یَپٲرۍ چھَکھ ژٕ۔ زَن ہے چھےٚ مُنسپلٹی گاڑِ نَژان وٕنکیٚس۔ مہربٲنی کٔرِتھ میون تہِ سَمجھِو کم سے کم۔ بہٕ ہے کَرٕ تہٕ کَرٕ کیٛاہ؟ زَہر کھٮ۪ما؟ اچھا، بِہِو تُہۍ۔ دِیِو مےٚ نیرنہٕ کُنہِ کِنۍ، بہٕ کھٮ۪مہٕ زہرا وہرا سُہ، بہٕ ژھٕنہٕ پان مٲرِتھ۔ بے پاگل گوٚوُس، دِتھ تہِ دیُتُے، نہ دِتھ تہِ۔